أزیُک پیغام چھُ خاص کر تِمن شیعن ہٕنٛدِ خٲطرٕ، یِمن شیعن ہٕنٛدٮ۪ن ذہنن منٛز اخباریت چھِ وٲژمٕژ، یِمن شیعن ہٕنٛدٮ۪ن ذہنن منٛز نصیریت چھِ آمٕژ برنہٕ کوٹ کوٹ۔ آز چھُ تِمن مدلل جواب، یِمن یہِ دٮ۪ماغس منٛز چھُ، چاہے عیٖدِ فطر، چاہے عیٖدِ قربانس متعلق یہِ ذہنس منٛز چھُ، یتھ چھُ وفات گُزریمُت۔ یِتھ پٲٹھۍ کہِ تِمن انسانن ہٕنٛدِس خیالس منٛز چھُ عیٖدِ فطرس متعلق تہٕ امیر المومنین سٕنٛز شہادت، عید الاضحیٰ، عیٖدِ قربانس متعلق حضرت مسلم سٕنٛز شہادت۔ مےٚ ؤنِو خۄدا را تمامن شیعن، تمہِ قٕسمہٕ کٮ۪ن شیعن چھُس بہٕ یہِ پیغام یژھان واتناوُن۔ مےٚ دِیِو جواب، میون فون نمبر چھُ۔ تِمن یِمن اخباری ذہنیت چھِ گٔمٕژ، تِمن یِمن نصیری ذہنیت چھِ گٔمٕژ کہِ یتھ عید الاضحیٰ ہس پٮ۪ٹھ نسا ہٮ۪کو نہٕ أسۍ خوشی مسرت کٔرِتھ، تِہنٛدِ خٲطرٕ چھُ یہِ پیغام، تِمن ہٕنٛدِ خٲطرٕ نہٕ کینٛہہ یِم ولایتِ آلِ محمدس پٮ۪ٹھ، ولایتِ فقیہس پٮ۪ٹھ یقین ایمان چھِ تھاوان، تِہنٛدِ خٲطرٕ چھُنہٕ یہِ پیغام۔ یہِ چھُ تِہنٛدِ خٲطرٕ پیغام، یِم مرجعیتس چھِ انکار کران، یِم مرجعیتس نِش دوٗر چھِ، یِم سٮ۪ٹھاہ دوٗر چھِ گٔمٕتۍ مرجعیت نِش، بلکہِ چھِ یِم گٔمٕتۍ حقہٕ نِش دوٗر، یِم چھِ گٔمٕتۍ محمد و آلِ محمدن نِش دوٗر۔ یِم چھُ اخباری تہٕ نصیری چھُ یژھان پننیو بے تُکی کلامو سۭتۍ، بے تُکی تِمو افواہو سۭتۍ پھہلاوُن کہِ آز چھنہٕ عیٖد، آز ہسا چھُ انصاف، آز ہسا چھُ انصاف۔ کیٛاہ انصاف؟ کُس چیٖز چھُکھ ژٕ بیان کران؟ ژٕ چھُکھ سوشل میڈیاہس پٮ۪ٹھ، ژٕ چھُکھ یِمن واٹس ایپن پٮ۪ٹھ پننہِ تِم بے تُکی کتھٕ لیکھان۔ کیٛاہ ژےٚ چھی نا اہلِ بیتن ہٕنٛدۍ حدیث بوٗزمٕتۍ؟ ژےٚ چھی نا پیغمبر سُنٛد اسلام قبوٗل کوٚرمُت؟ ژےٚ چھی نا امیر المومنین علی ابن ابی طالب قبوٗل کوٚرمُت؟ یِمن یہِ ذہنیتس منٛز چھُ کہِ آز نسا ہٮ۪کو نہٕ أسۍ عیٖد منٲیِتھ، آز نسا ہٮ۪کو نہٕ أسۍ خوشی منٲیِتھ۔ واللہ، واللہ، اگر سُہ حقیٖقی شیعہ چھُ، سُہ چھُ نقلی شیعہ، تٔمِس نِش روٗزِو دوٗر۔ تِم چھُو تِم، یِم حقیٖقتس نِش چھُ اِنسانن دوٗر کران۔ تۄہہِ سارنٕے چھُ مولایہِ کریٖم سُنٛد قسم، اگر نہٕ یہِ سوشل میڈیاہس پٮ۪ٹھ زیادٕ تُہۍ شیئر کٔرِو، جواب دِنہٕ وول چھُس بہٕ، سوال کرن وول کُس تہِ آسہِ، کمہِ لیولہِ ہُنٛد تہِ آسہِ، کمہِ ڈگری ہُنٛد تہِ آسہِ، ییٚمہِ سٕنٛدِس ذہنس منٛز یہِ خوارجیت چھِ، ییٚمہِ سٕنٛدِس ذہنس منٛز یہِ امہِ قٕسمُک فساد چھُ، ییٚمہِ سٕنٛدِس ذہنس منٛز یہِ اخباریت چھِ، ییٚمہِ سٕنٛدِس ذہنس منٛز یہِ نصیریت چھِ کہِ أسۍ نسا ہٮ۪کو نہٕ عیٖدِ قربان منٲوِتھ خوشی۔ لیکھان چھِ، نمازِ عیٖدین ہسا ہٮ۪کو پٔرِتھ، نمازِ عیٖد ہسا ہٮ۪کو پٔرِتھ، قربان کرکھا میانہِ بایا؟ قربان تہِ حض کرِ یہِ، عید الاضحیٰ ہٕچ نماز تہِ ہسا پرِ یہِ۔ مےٚ وَن تہٕ ژٕ، یُس قنوٗتس منٛز ژٕ دُعا پران چھُکھ، ژےٚ چھُیا تمیُک معنی زونمُت زانٛہہ؟ ژےٚ چھُیا تمیُک مقصد زونمُت زانٛہہ؟ یِمو اخباریو چھُ وُنِس تامتھ اسہِ یِتھٮ۪ن عظیٖم علماہن نِش دوٗرٮ۪ر کوٚرمُت۔ یِمو چھُ اسہِ یِتھٮ۪ن مراجعہن، عرفاہن نِش دوٗرٮ۪ر کوٚرمُت، تاکہِ دُنیاہس منٛز پھہلاوو أسۍ اخباریت، دُنیاہس منٛز پھہلاوو أسۍ نصیریت۔ ؤنِو خۄدا را، یِہِنٛدۍ دعویٰ کیٛاہ سا چھُ؟ حضرت مسلم چھُ 9 ذوالحجہ گوٚمُت شہیٖد۔ حضرت مسلم علیہ الصلوۃ والسلام چھُ 9 ذوالحجہ گژھان شہیٖد۔ اگر 9 ذوالحجہ پٮ۪ٹھ تُلو أسۍ 18 ذوالحجہس تامتھ، 18 ذوالحجہس تامتھ چھِ 9 دۄہ گژھان۔ ؤنِو خۄدا را، تیٚلہِ ہٮ۪ککھٕ ژٕ غدیٖر منٲوِتھ؟ تیٚلہِ ہٮ۪ککھٕ ژٕ غدیٖر منٲوِتھ؟ کتہِ چھُکھ بسان؟ اگر ژٕ عیٖدِ مباہلہ چھی مناوُن، یہِ چھُ 24مہِ ذوالحجہ، 22مہِ چھِ حضرت مسلم سٕنٛدٮ۪ن فرزندن ہٕنٛز شہادت۔ کیٛاہ ژٕ ہٮ۪ککھٕ عیٖدِ مباہلہ منٲوِتھ؟ ژٕ ہٮ۪ککھٕ عیٖدِ غدیٖر منٲوِتھ تیٚلہِ؟ ہاں، 8مہِ ربیع الاول چھُ امام عسکری علیہ الصلوۃ والسلام سٕنٛز شہادت۔ 17 ربیع الاول چھُ جناب رسول مآب صلی اللہ علیہ وآلہ وسلم سُنٛد ولادت۔ کیٛاہ ژٕ ہٮ۪ککھٕ تَمہِ دۄہ ولادت تیٚلہِ منٲوِتھ؟ تیٚلہِ پزنَے نا ژےٚ غمٕکۍ جنڈٕ ؤری کِس ؤریَس تھاوٕنۍ کھڑا کٔرِتھ؟ تیٚلہِ پزی نہٕ ژےٚ پننٮ۪ن بچن خاندرٕے کرُن۔ ژےٚ چھُے 40 دۄہن تامَتھ رُکُن۔ ژےٚ چھی 40ہِم کرُن یِمن اہلِ بیتن ہٕنٛدٮ۪ن شہدان۔ تِمن چھی ژےٚ 40ہِم تہِ کرُن، ژےٚ چھے پشوار تہِ کرٕنۍ۔ رُک، روز رُکان۔ پننٮ۪ن بچن ہُنٛد ہٮ۪ککھ نہٕ ژٕ خاندر تہِ کٔرِتھ کُنے رٮ۪تس منٛز، کُنے دۄہس منٛز۔ کیازِ کہِ ژےٚ چھی دٮ۪ماغس منٛز کھُلِش، ژےٚ چھی دٮ۪ماغس منٛز غلط آمُت برنہٕ۔ ژٕ کر گۄڈٕنیتھ گۄڈٕنِکِس امامس پیغمبرس پٮ۪ٹھ کر ژٕ وُچھ، پیغمبر کر چھُ زامُت تہٕ کر چھُن وفات کوٚرمُت، امیر المومنین کر چھُ زامُت تہٕ کر چھُن وفات کوٚرمُت، جناب زہرا کر چھِ زامٕژ تہٕ کر چھُن وفات کوٚرمُت، امام حسن مجتبیٰ کر چھُ زامُت تہٕ کر چھُ آمُت شہید کرنہٕ، امام حسین شہید کربلا کر چھُ زامُت تہٕ کر چھُ آمُت سُہ شہید کرنہٕ، امام زین العابدینس، امام محمد باقرس، امام جعفر صادقس، امام موسیٰ کاظمس، امام علی رضا، امام محمد تقی، امام علی نقی، امام حسن عسکری، امام حجتس تامتھ تہٕ تِہنٛدٮ۪ن اولادن ہٕنٛدٮ۪ن اولادن وُچھ ژٕ کُس دۄہ چھُے ژےٚ بچان، ییٚمہِ دۄہ ژٕ خوشی مناوکھ، ییٚمہِ دۄہ ژٕ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ خاندر کرکھ۔ کر ژٕ اہلِ بیتن ہٕنٛدٮ۪ن، ائمن معصومن ہٕنٛدۍ اولاد، یِمن دۄہن منٛز آے شہید کرنہٕ، یِمن دۄہن منٛز تِم کر ژٕ چیک، سُہ کُس کُس دۄہ چھُ، سُہ کتھ رٮ۪تس منٛز کُس کُس دۄہ چھُ واتان۔ تمہِ پتہٕ ہٮ۪ککھ نہٕ ژٕ کُنے دۄہ خاندر کھُندُر کٔرِتھ، کُنہِ دۄہ ہٮ۪ککھ نہٕ ژٕ خوشی منٲیِتھ۔ کۄس اخباریت چھُکھ ژٕ پھہلاوان؟ کیازِ چھکھ ژٕ لوٗکھ آلِ محمدن ہٕنٛزِ ییٚمہِ عیٖزٕ نِشن دوٗر رٹان؟ یہِ چھنہٕ بنو امیہن انعام عیٖد کینٛہہ، یہِ چھنہٕ بنو عباسین انعام عیٖد کینٛہہ، یہِ چھنہٕ بنو تمیمیان، بنو زرقان یا کُنہِ قبیلس میلیمٕژ یہِ عیٖد۔ چاہے سُہ عیٖدِ فطر چھُ، چاہے سُہ عیٖدِ قربان چھُ، یِم چھِ آلِ محمدن ہٕنٛز عیٖدٕ۔ یِم چھِ آلِ محمدن ہٕنٛز عیٖدٕ۔ شیعتس منٛز چھِ ژور عیٖدٕ۔ ژےٚ چھی زانٛہہ خیال کوٚرمُت چٲنِس مذہبِ حقس، مذہبِ اہلِ بیتس منٛز کٔژ عیٖدٕ چھِ؟ ژور عیٖدٕ۔ عیٖد الفطر، عیٖد الاضحیٰ یعنی کہِ عیٖدِ قربان، عیٖدِ غدیٖر تہٕ روزِ جمعہ۔ روزِ جمعہ، یِم چھِ ژور عیٖدٕ بجہِ۔ امہِ پتہٕ چھُکھ ژٕ عیٖدِ مباہلہ تہِ مناوان، امہِ پتہٕ چھُکھ ژٕ عیٖد المیلاد تہِ مناوان، امہِ پتہٕ چھُکھ ژٕ معصومن ہٕنٛدۍ میلاد تہِ مناوان، تِہنٛدٮ۪ن دۄہن ہٕنٛدۍ میلاد تہِ مناوان۔ یِم چھِ واریاہ عیٖدٕ میلان ژےٚ۔ بہرحال، ژور عیٖدٕ چھے ژےٚ بجہِ اسلامن دِژمٕژ۔ شریعتِ محمد و آلِ محمدس منٛز چھے ژےٚ ژور عیٖدٕ بجہِ۔ وَن خۄدارا، ژےٚ نصیریت، اخباریت چھُکھ ییٚتہِ پھہلاوُن یژھان کہِ اَسہِ چھَنہٕ آز عیٖد کینٛہہ، آز چھَنہٕ اَسہِ عیٖد کینٛہہ۔ راتھ ہسا گوٚو حضرت مسلم شہیٖد۔ اگر حضرت مسلم گوٚو آز شہیٖد، نَیے دۄہہِ کیُتھ مناوکھ ژٕ غدیٖر؟ نَیے دۄہہِ کیُتھ مناوکھ ژٕ غدیٖر؟ اَمہِ پتہٕ 18 تہٕ 4، یعنی کہِ 13 دۄہہِ کتہِ سا مناوکھ ژٕ پتہٕ؟ یعنی کہِ 24مہِ چھُ آسان عیٖدِ مباہلہ، 22مہِ چھُ آسان حضرت مسلم سٕنٛدٮ۪ن دۄن فرزندن ہٕنٛز شہادت۔ ژٕ کُس دۄہ مناوکھ؟ ژےٚ کُس دۄہ روٗدُے خوشی ہُنٛد؟ بس سرکٲرۍ دۄہ چھُے ژےٚ آمُت نوروز اَتھِ، نوروز چھُے ژےٚ سرکٲرۍ دۄہ آمُت اَتھِ، یُس نہٕ کُنہِ جایہِ چھُ، یَتھ نہٕ کانٛہہ وجوٗدٕے چھُ۔ بہٕ چھُسے ژےٚ علماہو پٮ۪ٹھ طلبہن تامتھ، سارنٕے تامتھ یہِ دعوت دِوان، دِ ثٲبت کٔرِتھ۔ کُنہِ جایہِ چھُے نہٕ واللہ، ثٲبت چھُے نہٕ امام زمانس پتہٕ نوروزٕے کُنہِ جایہِ۔ ژےٚ ییٚلہِ ثٲبت چھُے دۄہ، سُہ چھُے عیٖدِ غدیٖر، ژےٚ چھُے ثٲبت عیٖدِ مباہلہ، ژےٚ چھُے ثٲبت عیٖدِ فطر، عیٖد الاضحیٰ۔ یہِ چھِ اہلِ محمدن ہٕنٛز عیٖد۔ امیر المومنین علی ابن ابی طالب علیہ الصلوۃ والسلام، تٔمۍ سُنٛد حدیث تہِ بوز، کان کھوٗلِتھ بوز یہِ حدیث۔ امیر المومنین علیہ الصلوۃ والسلام کیٛاہ چھُ اتھ حدیثس منٛز فرماوان؟ یہ تمہارے لیے عید ہے تو اس کے اہل ہو۔ امیر المومنین علیہ السلام نے فرمایا، الا وان هذا اليوم يوم جعل الله لكم عيدا وجعل له اهلا، فاذكروا الله يذكركم وادعوه يستجب لكم۔ جان لو کہ اللہ نے آج کے دن کو تمہارے لیے عید قرار دیا اور تمہیں اس کا اہل قرار دیا، تو اللہ کو یاد کرو تاکہ وہ بھی تمہیں یاد کرے، اور کی بارگاہوں میں دعا کرو تاکہ وہ استجابت فرمائے گا۔ شیخ صدوق علیہ الرحمن چھُ اوٚنمُت یہِ منہج الفقیہس اندر، جلد 1، صفحہ نمبر 517 منٛز۔ امیر المومنین فرمان، یِم چھِنَے ژےٚ پروردگارن انعام دِتمٕتۍ، ژےٚ کیٛازِ چھُکھ انعامِ پروردگار یژھان ٹھُکراوُن؟ کمہِ سۭتۍ، کمہِ اخباریت تہٕ نصیریت سۭتۍ چھُکھ ژٕ قرآن یژھان ٹھُکراوُن؟ کمہِ سۭتۍ چھُکھ ژٕ اہلِ بیتن ہٕنٛدۍ حدیث یژھان ٹھُکراوُن؟ استغفر اللہ، انا للہ و انا الیہ راجعون۔ یُس مےٚ اولاً حدیث کوٚر بیان پیغمبر اسلام صلی اللہ علیہ وآلہ وسلم سُنٛد، رسول صلی اللہ علیہ وآلہ وسلم فرماوان، من احیا لیلۃ العید و لیلۃ النصف من شعبان لم یمسہ قلبہ یوم السموت القلوب۔ جو بھی عید فطر و ضحیٰ اور نصف شعبان کے راتوں کو شب بیداری کرے، اس کا دل اس دن مردگی کا شکار نہیں ہوگا جب لوگوں کے دل مر جاتے ہیں۔ شیخ صدوق علیہ الرحمن چھُ اوٚنمُت یہِ ثواب الاعمالس اندر، جلد 1، صفحہ نمبر 102، حدیث نمبر چھُ 2 یہِ۔ بہرحال، امہِ پتہٕ ائمہ معصومین علیہ الصلوۃ والسلامن ہٕنٛدۍ حدیث، یُس مےٚ سی مورس منٛز چھُمے دیُتمُت، ژٕ کرکھٕ پروردگار کریم سٕنٛدِس انعامس، عیدِ قربانس، عیدِ فطرس انکار، یُس پروردگارن انعام چھُ دیُتمُت رسول کریم صلی اللہ علیہ وآلہ وسلم سٕنٛدِس امت خٲطرٕ۔ اگر ژٕ اتھ انکار کرکھ، واللہ، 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 یہِ تہِ پیٖنتہِ سۭتۍ ہٮ۪ککھ ژٕ از خارجِ اسلام گٔژھِتھ۔ اگر ژٕ یہِ تہِ سۭتۍ انکار کرکھ عیدِ فطرس، عیدِ قربانس، یہِ ژٕ ذہنیت بناوکھ کہِ امہِ دۄہ چھُنہٕ خوشی مناوٕنۍ، امہِ دۄہ چھنہٕ خوشی کرٕنۍ، امہِ دۄہ چھنہٕ عید، نعوذ باللہ ثم نعوذ باللہ۔ ژےٚ عید نماز پرنہِ گژھان، ژٕ کیٛاہ نیت تتھ کران؟ ییٚلہِ چٲنۍ نیتٕے آسہِ، بہٕ چھُس عید نماز پران قربتاً الی اللہ، خداے سٕنٛدِ رضا خٲطرٕ، چاہے ژٕ سُنت نیت کرکھ، چاہے سٲنۍ برادرانِ اہلِ سُنت وٲجِب نیت کرن، بہرحال سٲنِس منٛز تہِ چھُ وٲجِب کر، ییٖتِس کالس امام زمانہ عجل اللہ تعالیٰ فرجہ شریفہ غیبتس منٛز چھُ، تیٖتِس کالس چھُ یہِ مستحب سُنت۔ ییٚمہِ ساتہٕ امام زمانہ عجل اللہ تعالیٰ فرجہ شریفہ ظہوٗر کرِ، تہٕ یہِ چھُ وٲجِب۔ تہٕ یِتھ پٲٹھۍ چھُ تِمن اخبارین ہُنٛد ذہنیت، تِم کیٛاہ چھِ ونان ولادتس؟ تِم چھِ ونان ظہوٗر۔ تِم چھِ ونان ظہوٗر۔ کٲنٛسہِ تہِ معصوٗم سٕنٛز ولادت آسہِ، تِم چھِ ونان ظہوٗر۔ ییٚمِس یہِ دٮ۪ماغس منٛز یہِ خُلِش آسہِ، سُہ لیکھِ اہلِ بیتن ہٕنٛدِس ولادتس پٮ۪ٹھ ظہوٗر، سُہ چھُ کھُلم کھُلا گُمراہ۔ سُہ چھُ گُمراہ۔ اگر کٲنٛسہِ اخباریس سۭتۍ کانٛہہ مناظرُک چیلنج چھُس بہٕ تٔمِس دِوان، نُصیریَس سۭتۍ چیلنج دِوان اَتھ پٮ۪ٹھ کہِ احادیث ائمہ معصومین چھِ أسۍ رَٹان، أسۍ چھِنہٕ اخباریت تہٕ نُصیریتٕچ سۄ جہلیت تہٕ سۄ گُمرٲہی رَٹنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِنہٕ سۄ جہلیت رَٹنہٕ خٲطرٕ کینٛہہ، یۄس تِمن منٛز طرح طرح کوٹ کوٹ کٔرِتھ چھِ آمٕژ تِمن اَمہِ خٲطرٕ۔ تِم چھِ دراصل برطانوی شیعہ، تِم چھِ برطانوی شیعہ روٗزِتھ تَتہِ سۄ خوارجیت پھٲلاوان، تَتہِ سۄ بدبختیت پھٲلاوان۔ تِم چھُو تۄہہِ حقہٕ نِشن دوٗر رٹان، تِم چھُو تۄہہِ مراجعن نِشن، عرفان نِشن دوٗر رٹان، تِم چھُو اہلِ بیتن ہٕنٛدیو حدیثو نِشن دوٗر رٹان، تِہُنٛد دعویٰ چھُ سراسر باطل۔ کہِ ییٚمہِ ساتن أسۍ اہلِ بیتن ہٕنٛدۍ حدیث، امیر المومنین سُنٛد حدیث کرٕ بہٕ بیٛاکھ تُہنٛدِس خدمتس منٛز عرض، سُہ چھُ عید الفطرس متعلق۔ حدیثس منٛز چھُ، جو بھی زکوٰۃ فطرہ دے دے، خداوند متعال اس کی برکت سے اس کی کمی کو پورا کرتا۔ جو زکوٰۃ دینے کے بموجب اس کے مال میں واقع ہوئی ہے۔ شیخ حر عاملین چھُ اوٚنمُت یہِ وسائل شیعہ اندر، جلد 6، صفحہ نمبر 220 منٛز۔ حدیث چھُ ژور۔ بیٚیہِ چھُ عیدِ فطرس متعلق آمُت، امام علی بن حسین سجاد علیہ السلام فرماوان۔ کُس فرماوان؟ امام سجاد علیہ السلام۔ امام سجاد علیہ السلامس، امام سجاد علیہ الصلوۃ والسلامن اوس نا وُچھمُت پننِس بڑِ بابس امیر المومنین سٕنٛز شہادت؟ تہٕ یہِ گوٚژھا امام سجاد علیہ السلام عید الفطرس متعلق کتھ کرُن؟ تہٕ اَمہِ پتہٕ کیٛاہ فرموو امام سجاد علیہ الصلوۃ والسلام؟ فرماوان، ہم تیرے طرف پلٹ کر آتے ہیں اپنے فطر کے دن، جسے تو نے عید اور شادمانی قرار دیا ہے، اور اپنی ملت امت مسلمہ کے لیے اجتماع اور باہمی تعاون کا دن۔ صحیفہ سجادیہس اندر دعا نمبر چھُ 45۔ صحیفہ سجادیہس منٛز پٔرۍزیو دعا نمبر 45، یتھ منٛز امام سجاد علیہ الصلوۃ والسلام فرماو عید فطرس متعلق، یہِ ہسا چھِ شادمانی ہُنٛد دۄہ، خوشی ہُنٛد دۄہ، مسرتُک دۄہ۔ کیٛاہ امام سجاد علیہ السلامن اوس نا امیر المومنین سٕنٛز شہادت بوٗزمٕژ؟ تٔمۍ ٲس نا سۄ وٕچھمٕژ؟ افسوس تِمن نصیرین ہٕنٛدِ خٲطرٕ، نصیری ذہنن ہٕنٛدِ خٲطرٕ، اخباری ذہنن ہٕنٛدِ خٲطرٕ، یِم عیدِ فطرس، عیدِ قربانس متعلق غلط چھِ سونٛچ تِہُنٛد۔ امہِ پتہٕ امام علیہ الصلوۃ والسلام فرماوان، عن جابر عن ابی جعفر علیہ السلام۔ امہِ پتہٕ امام محمد باقر علیہ السلام فرمان، قال، قال، قال النبی صلی اللہ علیہ وآلہ وسلم۔ بہرحال، تُہنٛدِس خدمتس منٛز کرٕ بہٕ اردو ترجم، امہِ خٲطرٕ کہِ ٹائم گژھِ اتھ منٛز۔ جابر امام محمد باقر علیہ السلام سے روایت کرتے ہیں کہ رسول اللہ صلی اللہ علیہ وآلہ وسلم نے فرمایا، جب شوال کی پہلی تاریخ عید فطر پہنچتی ہے تو منادی اللہ کی طرف سے ندا دیتا ہے کہ اے مومنو، صبح کو اپنے انعامات لینے نکلے، جو اللہ کی طرف سے روزہ دار مومنین کے لیے فراہم کیے گئے ہیں۔ اور پھر فرمایا، اے جابر، اللہ کے انعامات ان دنیاوی بادشاہوں کے انعامات جیسے مادی اور معنی نہیں ہے، بلکہ ہی عمدہ اور ناقابل بیان اور نہایت عظیم ہے۔ اور پھر فرمایا، آج انعامات وصول کرنے کا دن ہے۔ شیخ حر عاملی علیہ رحمان چھُ اوٚنمُت یہِ وسائل شیعس منٛز، جلد 5، صفحہ نمبر 140 پٮ۪ٹھ۔ امہِ پتن زکوٰۃ فطرسٕے متعلق بیٚیہِ تہِ اَسہِ حدیث میلان۔ مومنین، مےٚ چھُ قسم دیُتمُت، یِمن لوٗکن تامتھ واتنٲیِو، یِمن یہِ اخباریت ذہنیت چھِ، یِمن یہِ نصیری ذہنیت چھِ، یِم عیدِ فطرس تہٕ عیدِ قربانس متعلق یہِ مخالفت چھِ کران کہِ عیدِ فطر تہٕ عیدِ قربان نہ سا چھنہٕ عیٖد مناوٕنۍ کِہیٖنۍ، کیازِ کہِ یِمن دُشوٕنی عیٖدن پتہٕ کنٮ۪تھ سا چھِ شہادت، شہادت امیر المومنین، شہادت حضرت مسلم، ییٚلہِ کہِ یہِ واللہ حقیٖقت چھنہٕ کِہیٖنۍ۔ سٲنۍ ائمہ معصومین صلوات اللہ علیہ چھِ عیٖد مناوان، سٲنۍ اخباری تہٕ نصیری چھِ اتھ انکار کران۔ نعوذ باللہ ثم نعوذ باللہ۔ یِم چھُ خارج اسلام گژھان، یِم چھُ پیغمبرس انکار کران، یِم چھُ اہل بیتن انکار کران، یِم چھُ مراجعن انکار کران، یِم چھُ اللہ تعالیٰ سٕنٛدِس دِتمٕتِس انعامس انکار کران۔ یِم چھُ دُنیاہس منٛز تہِ خسارس منٛز، ٲخرتس منٛز تہِ خسارس منٛز۔ والعصر ان الانسان لفی خسر الا الذین آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر۔ سیاسی، سماجی اور انفرادی عبادات کا دن۔ امام علی بن موسیٰ رضا علیہ السلام، ٲٹھِم امام علیہ السلام فرماوان، امام رضا علیہ السلام فرماوان، انما جعل یوم الفطر عید لیکون المسلمین مجتمعا۔ امام علیہ السلام فرماوان، فطرہ کے دن کو عید قرار دیا گیا تاکہ مسلمانوں کے لیے اجتماع کا دن ہو، جس میں وہ اجتماع کرتے اور اللہ کے سامنے نمایاں ہوتے اور اس کے تمجید کرے ان احسانات پر جن سے اللہ نے انہیں نوازا ہے۔ تو یہ عید کا دن ہے اور اجتماع کا دن ہے اور زکوٰۃ کا دن ہے اور اللہ اور اس کے بیان کردہ نیکیوں کی طرف رغبت کا دن ہے اور درگاہ رب کریم میں گڑگڑانے کا دن ہے اور اس لیے کہ یہ دن پہلا دن ہے جب کھانا پینا جائز ہو جاتا ہے، کیونکہ اہل حق کے ہاں سال کا پہلا مہینہ رمضان ہے، پس اللہ دوست رکھتا ہے کہ مسلمان اس دن کو اجتماع منعقد کرے اور اس دن کی حمد و ثنا کرے اور اس کی تقدیس کرے۔ شیخ صدوق علیہ الرحمن عیون الاخبار الرضاہس منٛز، جلد 1، صفحہ نمبر 122 منٛز، شیخ صدوق علیہ الرحمن ملاحظ الفقیہس منٛز، جلد 1، صفحہ نمبر 522 منٛز، حر آملی، شیخ حر آملی علیہ الرحمن ووٚنمُت وسائل شیعہس منٛز، آل بیتس منٛز، طاعہ آل بیت، جلد 7، صفحہ نمبر 481، حدیث نمبر 4۔ تکبیر و تکریم کا دن۔ امام علی رضا علیہ السلام فرمان، تکبیر تہٕ تحریمُک دن چھُ یہِ۔ تہٕ فرماوان، اگر کسی کہنے والے نے کہا کہ عید کے دن تکبیر دوسرے دنوں کی نسبت کیوں زیادہ قرار دی گئی ہے، تو کہا جائے گا کہ تکبیر بے شک اللہ کی بڑائی بیان کرنا اور تعظیم و تکریم ہے اس کی ہدایتوں اور نعمتوں پر۔ شیخ صدوق علیہ الرحمہ عیون الاخبار الرضاہس منٛز۔ برادرانِ مومنین کرام، سی مورس منٛز چھِ مےٚ سٲرٕے لِنک دِژمٕژ۔ رہبر معظم، سٲنۍ مراجع عظام، کیٛاہ چھِ اہلِ بیت اطہار علیہم السلامن نِش یِم حدیث اخذ کران، یِم صحیح سند چھِ؟ ادٕ تِم پاکستانس منٛز روزن وٲلۍ اخباری، تِم ذاکر، تِم بنگول ونن وٲلۍ، لوٗکن ہٕنٛدۍ دِل دٮ۪ماغ ڈالن وٲلۍ۔ وُنی اوس مےٚ دوس اکھ کران فون، دپان اوس، مےٚ حظ چھِ بچس زرٕ کاسنہِ، بہٕ ہٮ۪کہٕ حظ صُبحس گٔژھِتھ، یعنی کہِ دوٚیمہِ عیٖز؟ مےٚ حظ دوٚپُکھ، ڈاین دۄہن چھُ یہِ وفاتٕے وُنہِ۔ وُنہِ چھُ یہِ وفاتسٕے سۭتۍ امام رضا علیہ السلام فرماوان، ییٚمہِ دۄہ سٲنۍ خوشی آسہِ، تمہِ دۄہ گٔژھِو مومنو خۄش، ییٚمہِ دۄہ سون غم آسہِ، تمہِ دۄہ منٲیِو غم۔ أسۍ کٔمِس انکار کران؟ أسۍ چھِنا امامس انکار کران؟ أسۍ چھِنا امام سٕنٛدِ فرمان نِش دوٗر روزان؟ عیون الاخبار الرضاسٕے منٛز چھُ یہِ حدیث تہِ۔ مومنین کرام، تِمن انسانن ہٕنٛدِ خٲطرٕ یِمن اخباری ذہنیت چھِ، تِمن چھُس بہٕ یہِ پیغام یژھان واتناوُن، تِمن تامتھ واتنٲیِو یہِ۔ تِمن ؤنِو، ؤریس منٛز 365 دۄہن منٛز سُہ کُس دۄہ چھُ، ییٚمہِ دۄہ أسۍ خوشی مناوو، ییٚمہِ دۄہ نہٕ اہلِ بیتن ہُنٛد کانٛہہ غمُک دۄہ چھُ، ییٚمہِ دۄہ نہٕ اہلِ بیتن ہٕنٛدٮ۪ن بچن ہٕنٛدۍ، اولادن ہٕنٛدۍ غمُک دۄہ چھُ۔ اگر کانٛہہ انسان چھُ یہِ ونان، آز ہسا چھُ عید الفطرس متعلق چھُ ونان سُہ، آز سا مناوو نہٕ امہِ موٗجوٗب عید کِہیٖنۍ، امیر المومنین سٕنٛز شہادت چھِ پتھ کُنتھ 10 دۄہ گٔمٕتۍ۔ بھائی میانہ، پکھ حظ برونٛہہ کُنتھ، 15مہِ حظ چھے ژےٚ واتان، 15 ماہِ رمضان چھے ژےٚ واتان حضرت امام حسن علیہ الصلوۃ والسلام سٕنٛز ولادت۔ وَنہٕ بھائی میانہ، ژٕ کُس ہیوٗ دۄہ مناوکھ دُنیاہَس منٛز؟ کیٛازِکہِ پتھ کُن اوس سُہ گوٚمُت، وۄنۍ چھُکھ ژٕ یِوان برونٛہہ کُنتھ۔ ژےٚ چھے امام حسنہٕ سٕنٛز ولادت مناوٕنۍ، ژٕ ہٮ۪ککھ نہٕ منٲیتھٕے۔ ژےٚ چھے پتھ کُنتھ امام حسین علیہ السلام سٕنٛز مناوٕنۍ ولادت، مگر 25 رجب چھے ژےٚ شہادت امام موسیٰ کاظم علیہ الصلوۃ والسلام۔ اتھ شہادتس تہٕ امام حسین علیہ السلام سٕنٛدِس ولادتس چھِ 8 دۄہ گژھان منٛز۔ وَن حظ تیٚلہِ کِس ولادت مناوکھ ژٕ؟ امام حسین سٕنٛز، امام زین العابدین سٕنٛز، حضرت عباس علیہ السلام سٕنٛز، یتھ ماہِ شعبانس منٛز مختلف ولادت چھِ، مگر ماہِ رجبس منٛز چھُ 25مہِ آسان شہادت حضرت امام موسیٰ کاظم سٕنٛز۔ ؤنِو خدا را، ہٮ۪کوٕ تیٚلہِ أسۍ کانٛہہ بوٚڑ دۄہ منٲیِتھ، کانٛہہ ولادت منٲیِتھ، کانٛہہ خوشی منٲیِتھ؟ نہ، تیٚلہِ ہٮ۪کو نہٕ منٲیِتھ امہِ لحاظہٕ کٕہٕنۍ۔ نہ، ییٚمہِ دۄہ غم چھُ، تمہِ دۄہ چھُ غمٕے۔ ییٚمہِ دۄہ خوشی چھِ، تمہِ دۄہ چھِ خوشی۔ یعنی کہِ 9 ذوالحجہ چھُ خوشی ہُنٛد دۄہ تہِ، مگر غمُک دۄہ تہِ چھُ۔ خوشی ہُنٛد دۄہ کیٛاہ چھُ؟ یہِ چھُ سُہ دۄہ، ییٚمہِ دۄہ امام حسین سید الشہداء علیہ الصلوۃ والسلامن عرفات کِس میدانس منٛز دعائے عرفہ پوٚر۔ سُہ دعائے عرفہ، اسہِ حظ گوٚمُت مٔشتٕے دعائے عرفہ۔ أسۍ کیٛاہ لٔگۍ مٕتۍ باقیَس چیٖزَس سۭتۍ، مگر اَصٕل چیٖز چھُ اَسہِ ترٛوومُت۔ أسۍ چھِ شٲعرَن ہُنٛد کلام بوزان، مگر معصوٗم سُنٛد کلام چھِنہٕ یَژھان أسۍ بوزُن کِہیٖنۍ، یُس اَسہِ خۄدایَس سۭتۍ زیادٕ مِلایے۔ أسۍ وَنو نہٕ مرثیو سۭتۍ چھِ أسۍ دوٗر گژھان، نوحو سۭتۍ چھِ أسۍ دوٗر گژھان، یا بیٚیہِ ذِکرِ امام حسین سۭتۍ چھِ أسۍ دوٗر گژھان۔ نہ، ہُہ، یہِ چھُ ذِکر، یہِ چھُ کلام شاعر سُنٛد، ہُہ چھُ کلام معصوٗم سُنٛد۔ ترجیح کَتھ گٔژھ آسٕنۍ زیادٕ؟ ترجیح گٔژھ آسٕنۍ معصوٗم سٕنٛدِس کلامس۔ برادرانِ مومنین، یِمن عیٖدِ فطرس، عیٖدِ قربانس متعلق چھُ مغالط، خوشی مناونس متعلق، تِمن چھُ قسم امام حسین علیہ الصلوۃ والسلام سٕنٛدِ شہادتُک، حضرت مسلم سٕنٛدِ شہادتُک۔ اگر نہٕ تِم میٲنِس نمبرس فون کرن، میون نمبر آسہِ تقریباً تمامن مومنیٖنن تِمن پتہ، یِم لایوس پٮ۪ٹھ وٕچھان، تہٕ تمہِ پتہٕ چھُس بہٕ یہِ نمبر پنُن تۄہہِ ونان، تُہۍ بوٗزِو، 7780966981۔ بیٚیہِ تہِ ونہٕ بہٕ، 7780966981۔ مےٚ سۭتۍ کٔرِن کتھ، چاہے تٔمِس اخباری کوٗتاہ بوٚڑ عالم تہِ آسہِ، اگر تٔمۍ اجتہاد تہِ آسہِ کوٚرمُت تٔمۍ اخباری مولوین، نصیری کوٗتاہ بوٚڑ مولوی آسہِ، تٔمۍ تہِ آسہِ اجتہاد کوٚرمُت۔ بہٕ چھُس ہر میدانس منٛز تٔمِس سۭتۍ اتھ پٮ۪ٹھ مناظرہ کرنہٕ خٲطرٕ تیار، یِم عیٖدِ قربانس تہٕ عیٖدِ فطرس متعلق غلط ذہنیت چھِ بناوان، غلط ذہنیت بناوان۔ تِمن پزِ گۄڈٕنیتھ، یُس أسۍ اتھ قنوٗتس منٛز چھِ، نمازِ عیٖدس منٛز نو قنوٗت پران چھِ، تتھ منٛز یُس أسۍ پران چھِ، اتھ منٛز قنوٗت، أمِس پزِ گۄڈٕنیتھ تمیُک ترجمہٕ زانُن، تمہِ پتن کلام کرُن۔ یا چھُ تٔمِس سُہ دیُن غلط قرار، یا چھُ تٔمِس حدیث معصومین علیہ السلام غلط دِنۍ قرار۔ استغفر اللہ، انا للہ و انا الیہ راجعون۔ برادرانِ مومن، السلام علیکم ورحمۃ اللہ وبرکاتہ۔